اسلامُ علیکم ورحمتہ اللہ وبرکاتہ، امید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو تُہۍ صحت و سلامت۔ تُہۍ چھِو وٕچھان چاڈرا نِوٕز سٔروِس، بہٕ چھُس تُہُنٛد دوست باٹھ یاگ۔ کٲشرِس چھِ پٔزۍ کِنۍ سلیوٗٹ کَران، کٲشرِس چھِ پٔزۍ کِنۍ مُبارک کَران۔ تُہۍ وٕچھِو اَسہِ برونٛہہ کَنۍ چھُ یوٗس مرگہِ پٮ۪ٹھ آمُت نفر، یُس زَن گَرٕ گَرٕ وانہٕ پَتہٕ وانہٕ چھُ یہِ ژوٚٹ کٕنان۔ تٔمِس ڈرٛگٕس کَرنہٕ وٲلۍ سٕنٛدِ کھۄتہٕ چھُ یہِ بہتر، تٔمِس گَرِ بیٚہنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ بہتر۔ یُس زَن سون نوجوان یوٗتھ چھُ پٔرِتھ لیٚکھِتھ گَرِ بِہِتھ دَپان کَر کَرِ گورمٮ۪نٛٹ مےٚ نوکری ہُنٛد آرڈَر، تُہٕنٛدِ کھۄتہٕ چھُ یہِ بہتر۔ تُہۍ ؤنۍتو حظ کَتہِ پٮ۪ٹھ چھُو تُہۍ یِوان؟ اَسلامُ علیکُم، یوٗس مرگہِ پٮ۪ٹھ چھِ أسۍ وَسان حظ۔ اچھا، یوٗس مرگہِ پٮ۪ٹھ چھُو تُہۍ یِوان؟ اہن حظ۔ تُہۍ چھُو گَرِ بَناوان یہِ دانَس پٮ۪ٹھ؟ دانَس پٮ۪ٹھ بَناوان یہِ ژوٚٹ۔ اہن حظ۔ کۭژاہ ژۄچہِ چھُو تُہۍ دۄہَس کٕنان؟ 2 ہَتھ تہِ، 2.5 ہَتھ تہِ، 1 ہَتھ تہِ کُنہِ ساتہٕ۔ تۄہہِ چھُوا گژھان بَنان اَتھ پٮ۪ٹھ روزگار؟ گَرٕ چھُوا ہٮ۪کان؟ اہن حظ، گَرٕ چھُ سون پَکان اَصٕل پٲٹھۍ اِنشاء اللہ۔ تُہۍ تہِ چھُو گَرِ تِم بَچہِ وَچہِ پَرناوان یِتھ کٔنۍ عام لُکھ چھِ پَرناوان؟ اہن حظ، أسۍ تہِ چھِ پَرناوان، کیٛازِکہِ سُہ پرٛون وقت روٗد نہٕ آز کینٛہہ، آز چھُ نوٚو وقت، آز چھُ پَرناوان۔ کۭتِس چھُو ژوٚٹ کٕنان؟ 10 رۄپیَن۔ اچھا، 10 رۄپیَن چھُو تُہۍ ژوٚٹ کٕنان؟ سٲرسٕے ایریاہَس چھُو پھیران دۄہَس کٕنان یِم ژوٚٹ؟ اہن حظ، سٲرسٕے ایریاہَس پھیران، گَرٕ پَتہٕ گَرٕ پھیران۔ تُہۍ وٕچھِو کوٗتاہ اَصٕل چھُ تٔمِس نوجوان سٕنٛدِ کھۄتہٕ یُس ڈرٛگٕس چھُ کَران، یُس گَرِ دۄہَس بِہِتھ چھُ آسان دَپان مٲلِس ماجہِ مےٚ دِ 5 رۄپیہِ، بہٕ اَنہٕ سِگریٹ، بہٕ کَرٕ ہُہ چیٖز تہٕ بہٕ کَرٕ یہِ چیٖز۔ کالہٕ تہِ چھُ پینٛٹ آسان اَنُن، صُبحن تہِ چھُ پینٛٹ آسان اَنُن۔ تُہۍ وٕچھِو اَسہِ برونٛٹھ کَنۍ گَرٕ پَتہٕ گَرٕ چھُ یہِ ژوٚٹ کٕنان، پنٛنہِ محنتُک چھُ بَتہٕ کھٮ۪وان۔ یُس زَن محنت چھُ اِنسان کَران، گَرٕ گَرٕ چھُ پھیران، یہِ ژوٚٹ چھُ یہِ 10 رۄپیَن کٕنان، یہِ چھُ ہٮ۪کان یِمَن 10 رۄپیَن پٮ۪ٹھ گَرٕ چَلٲیِتھ۔ مگر یُس زَن سون یوٗتھ چھُ، سُہ چھُنہٕ محنت کَرنہٕ خٲطرٕ چھُنہٕ تیار سون یوٗتھ کینٛہہ۔ تِم چھِ دَپان کَر کَرِ گورمٮ۪نٛٹ آرڈَر، بَلے سٲنۍ بٲے سانہِ بیٚنہِ تٔمۍ چھِ ڈِگری کٔرمٕژ، تَتھ خِلاف چھِنہٕ أسۍ کینٛہہ ڈِگری کَرنہٕ، پَرنَس خِلاف چھِنہٕ أسۍ کینٛہہ، مگر محنت کَرنٕچ کٔرِو تُہۍ کوٗشِش۔ یِتھ کٔنۍ یہِ چھُ پَنُن گَرٕ چَلاوان، تِتھ کٔنۍ چَلٲیِو تُہۍ تہِ گَرٕ۔ کۭتیاہ پونٛسہٕ چھُو تُہۍ دۄہَس زینان؟ 2 ساس تہِ، 2.5 ساس تہِ، 1500 تہِ، 1000 تہِ۔ اچھا، تُہۍ چھُو کَران روزانہ یِہے کٲم؟ اہن حظ، روزان۔ کوٗتاہ گَرِ کۭتیاہ بٲژ چھُو؟ اَسہِ چھِ 3 بٲژ گَرِ۔ تُہۍ چھُو گَرِ بَچہِ اَکھ، بیٚیہِ پانہٕ؟ اچھا، پانہٕ۔ اہن حظ۔ سٲری کَران کوٗشِش، ژورِ کٔدلَس پٮ۪ٹھ چھُ یہِ آسان أمِس نِش ژوٚٹ نِنٕچ۔ حالانٛکہِ تیوٗتاہ مَسلہٕ چھُنہٕ، کانٛدُر چھُ کٕنان، سُہ تہِ چھُ کٕنان 10 رۄپیَن ژٔٹَن۔ اَکہِ لَٹہِ کَران أہٕنٛز یَتھ ژوٚٹ نِنٕچ تہِ کوٗشِش، اَتھ ژۄچہِ تہِ کَران ٹیسٹ کَرنٕچ کوٗشِش۔ حالانٛکہِ مَکاے ژوٚٹ چھُ یِوان مانا جانا، مَکاے ژوٚٹ چھُ یِوان ماننہٕ، یۄس زَن دانَس پٮ۪ٹھ چھِ یِم کَران صُبحٲے، تازٕ ژوٚٹ چھِ یِم کٕنان۔ باقٕے وَسَلام۔